شبیرا پاگل ژٕ چھُکھ اَسہِ جُدٲیی دِوان کٔرِتھ لالہِ تہِ مےٚ شبیرا خبر یہِ کیازِ آیہِ نہٕ أمِس کیازِ گوٚو ٹایم یہِ اوس سُلی یِوان خبر أمِس کیاہ گوٚو آز وۄنۍ کَرٕہَس بہٕ فون تہٕ مگر اَکھ چیٖز دٔلیٖل چھِ مےٚ چھِنہٕ بیلَنسٕے فونَس تٔمِس کَرے مےٚ گَرِ نیرنہٕ وِزِ توتہِ فون وۄنۍ چھِنہٕ سَمجھی یِوان خبر کوٚت گٔے نٔنی چھِ أتۍ کیٛاہ وعلیکُم اَسَلام ژےٚ کیٛازِ گٔے یوٗت ژیر بہٕ ٲسٕس نہٕ ایٚکچُؤلی بہٕ اوسُس مٔمی ٲس کٲم تہٕ وۄنۍ گٔژھ تٔمۍ سٕے نِش بِہِتھ اچھا ژےٚ کیٛاہ بَس شُکُر خۄدایَس کُنَتھ ژےٚ کیٛازِ بُلٲوتھَس بہٕ آز بیٚیہِ ژےٚ چھے پَتہ لٲلی مےٚ اوس چون پھیران بہٕ نے ہٮ۪کہٕ نہٕ چانہِ وَرٲے زِندَے روٗزِتھ تَوَے بُلٲومَکھ یور بیٚیہِ وَنے بہٕ لٲلی اَکھ کَتھ یِنَے مےٚ دھونٛکہٕ دِکھ بیٚیہِ گژھے پاگل ژٕ کۄس کَتھ وَنان ژٕ ما چھُکھ پاگل گوٚمُت بہٕ ٲسٕس ژےٚ لَو کَران بہٕ نہ چھُس نہ کٲنٛسہِ زِندگی گِنٛدان مےٚ چھُس لَو کوٚرمُت بیٚیہِ گژھے پاگل اگر ژےٚ مےٚ کینٛہہ کیُتھ اوس اَسہِ دۄن منٛز بیٚیہِ گژھے تَمہِ ساتہٕ پاگل مےٚ چھُ چون محبت لٔلی یہِ چھے وادٕ کر وادٕ یہِ چھے وادٕ أسۍ زٕ روزو ہمیشہٕ سۭتۍ وَتھ ییٚلہِ سجار صٲبَن فون کوٚر بہٕ ہٮ۪ن بوٗز شاید وۄنۍ گوٚژھ خۄدا رحمٕے کَرُن مےٚ ٹٮ۪نشَن پٮ۪ٹھ خبر یہِ سجار صٲب تہِ کیٛازِ آو نہٕ ژیر گوٚو اَصٕل پٲٹھۍ چھُکھ بیٚیہِ پَتھ ژٕ کیٛازِ لوٚگُے یوٗتاہ ٹایم بَسٕے دُعا ژٕ وَن تہٕ مےٚ گۄڈٕ کَتھ اَکھ اَہَن وَن ژےٚ کوٚر مےٚ راتھ ژیٖرۍ فون ژےٚ کیٛازِ سُہ لَگو تَمی ساتَن سُچ آف تَمہِ سۭتۍ آو بَے تٔمۍ ما رٔٹنَس بہٕ شاید تٔمۍ ما بوٗز شاید تَلَے قسم آو چونَے قسم سجاد بہٕ وَنَے اَکھ کَتھ وَنہِ تیٚلہِ سوزہَکھا وۄنۍ پَنٕنۍ گَرِکۍ سُہ سُہ چھِ آسان سُہ ڈیوٗٹی ہُہ ڈیڈی چھِ ڈیوٗٹی آسان سُہ چھُ لیٹ یِوان تٔمِس ہے وَنے مےٚ توتہِ ژورِ لَٹہِ مگر بہٕ بَہریوس تٔمِس تَمہِ آیہِ وَننَس کِہیٖنۍ البتہ ہُمِس مٔمی اوس مےٚ ووٚنمُت تٔمۍ ووٚن نہٕ خبر تٔمۍ تہِ ووٚنُم نہٕ کِہیٖنۍ وۄنۍ کَر تۄہہِ راتھ اوس چون بَے تہِ بہٕ اوسُس بازرَس منٛز تہٕ چون بَے تہِ اوس وٕچھان مےٚ باسان تٔمِس چھِ گوٚمُت شَک وٕنۍ گوٚژھ نہٕ اَسہِ رَٹُن مےٚ چھِ ٹٮ۪نشَن گژھان پُشراے خۄدایَس سُہ نَے کَرِ نہٕ کِہیٖنۍ مےٚ چھِ پَتہ ژےٚ چھَکھ پوٚز وَنان بہٕ تہِ نہ ہیٚکہٕ نہٕ بہٕ چانہِ وَرٲے زِندٕ روٗزِتھ کِہیٖنۍ آزے کَرٕ بہٕ ڈیڈی یَس سۭتۍ رِشتٕچ کَتھ کینٛہہ چھُنہٕ بہٕ آز وَنہٕ بہٕ آز کینٛہہ چھُنہٕ بہٕ آز کَرٕ بہٕ ژےٚ چھے پَیی شبیرا پاگل ژٕ چھُکھ اَسہِ جُدٲیی دِوان کٔرِتھ لالہِ تہِ مےٚ شبیرا اَدٕ سا ییٚمہِ سۭتۍ خۄدا صٲبُن حِساب تہِ مۄکلیو کیو دٔلیٖل گوٚبرا ژٕ کیو حالتا بَنووُس پانَس یہِ گوٚبرا ژےٚ کیو حالتا بَنٲومٕژ پانَس
یہِ کُن وٕچھتا کٔمۍ سۭتۍ وَرٲے کٔمِس وَرٲے مےٚ وَنتا دٔلیٖل کیاہ چھِ اچھا ژٕ چھُ کانٛہہ ہُمِس خالہٕ کاکٕنۍ کَتھ کَران ییٚمہِ فردٕ پٮ۪ٹھ بَنوو مکان شِکستہٕ سٕنٛز کَتھ چھُکھ کَران ییٚتہِ ژےٚ ما چھے پَتہ مےٚ چھُ مےٚ وِزِ وِزِ وولمُت عزت یہِ کَران خالہٕ کاکٕنۍ کَتھ اَدا نیر ڈوٚلمُت یہِ نیٚچوٗ میون گُمراہ گوٚمُت کُس چھُ گوٚمُت گُمراہ بہٕ نہ چھُس نہٕ گُمراہ گوٚمُت کینٛہہ بہٕ چھُس لالہِ ہِنٛدِس محبتَس منٛز گوٚمُت گُمراہ آ پوٚز چھِ بہٕ چھُس گوٚمُت گُمراہ مگر لالہِ ہِنٛدِس محبتَس منٛز چھُس گوٚمُت گُمراہ بہٕ ہیٚکہٕ نہٕ تٔمِس وَرٲے زِندٕ روٗزِتھ ٹاٹھیا محبتَس منٛز نہ چھُنہٕ چَلان أمیٖر تہٕ غریٖب ٹوٚلمُت یہِ نیٚچوٗ گُمراہ گوٚمُت یہِ رِشتہٕ دِمہٕ ہا بہٕ گژھٕ نہٕ ہرگِز نہٕ شالہٕ کامہِ پٮ۪ٹھ بَنو تۄہہِ تِم سُہ مکانہٕ شِکَس لَد یہِ رِشتہٕ دِمہٕ ہا بہٕ گژھٕ نہٕ کَتَن نہٕ کاغذ أنٛدرٕ کَنٮ۪تھ کھیوٚن اَسہِ گوٚو أمِس سجاد صٲبَس خبر کیٚنٛہہ گوٚو سُہ پاگل یا مَرِ بہٕ نہ ہیٚکہٕ نہٕ أمِس وَرٲے روٗزِتھ أمِس کَرتا خانٛدر گٔمٕژ چھَکھ سُہ تہِ چھےٚ گٔمٕژ پاگل یہِ نیٚچوٗ تہِ چھی گوٚمُت پاگل أمِس ووٚن مےٚ ہرگِز رِشتہٕ گژھِ نہٕ ژٕ چھُکھ بوزان لُکن ہٕنٛز کَتھٕ ژٕ چھُکھ نہٕ تَوے پَکان برونٛہہ نہ بہٕ چھُس بوزان لُکن ہٕنٛز کَتھٕ أمِس چھَنہٕ پَتہ یہِ کٔمۍ سُنٛد نیٚچوٗ چھُ ژٕ کیو گٔے وٕنکیٚس پَنٕنِس نیٚچوِ سٕنٛدِس خٲطرٕ کَرکھ نہ ژٕ کِہینۍ وۄنۍ اگر کینٛہہ پیٚیَم وۄنۍ کَرُن وۄنۍ کَرٕ یہِ رِشتہٕ وۄنۍ کیاہ کَرٕ وۄنۍ ما وٕچھ بہٕ یَتھ پَننِس دولتَس کُن مےٚ چھِ ییٖژاہ دولت وۄنۍ ما وٕچھ بہٕ تَتھ کُن بہٕ کَرٕ یہِ رِشتہٕ کیاہ وۄنۍ گژھٕ بہٕ خالہٕ کاکَس گَرٕ وۄنۍ جُکہٕ بہٕ تٔمِس کھۄرَن تَل وۄنۍ کَرٕ زار پَرُن وۄنۍ کیٛاہ کَرٕ نیٚچوٗ سٕنٛدِ موٗجوٗب چلو بہٕ یِمہٕ تورَے خالہٕ کاکَس دُشمَنَس سۭتۍ چھِ آسان یہِ سجاد سۭتۍ چھِ آسان مُشتاق نیٚچوِ سۭتۍ پارکَن منٛز آسان پھیران تٔمِس لَفنٛگَس تہٕ آوارَس سۭتۍ چھے آسان وٕنکیٚس چھِ تٔمِس چَلان تیٖتیاہ کیس چھِ تٔمِس چَرچہِ کیس شرابٕکۍ کیس ژوٗرِ ہِنٛدۍ کیس چھے تٔمِس سۭتۍ آسہِ تٔمِس لَفنٛگَس سۭتۍ چھِ گژھان پَتہ کٔمِس لَفنٛگَس سۭتۍ چھِ ٲسمٕژ پَکان کٔمِس آوارَس سۭتۍ اگر ہَمسایَن لَگہِ پَتہ مےٚ کُس عزت روزِ یَتھ سماجَس منٛز کانٛہہ فِکِر کٔر نہٕ أمۍ میٛانہِ عزتٕچ کانٛہہ خیالا تھوٚو نہٕ أمۍ میٛانہِ عزتُک وۄنۍ کَرٕ بہٕ کٲم بہٕ ژھٕنہٕ أمِس خاندَر کٔرِتھ جلدی ژٕ ؤنِتھ کٔرتھٕے نَتہٕ شوٹھَس روزِ نہٕ عزتہ وزتہ کینٛہہ واریاہ مُشکِلہِ سان پیوٚو مےٚ یہِ عزت کَماوُن ٹاٹھا سۄ تھٲو مےٚ أنٛدرٕ کُٹھِس منٛز بنٛد تھٲوتھا نا بنٛد آ ہے ژٕ چھُکھ تٔمِس بوے تٔمِس پٮ۪ٹھ آسہٕ تھاوان تٔمِس پٮ۪ٹھ تھاو نظر دۄن دۄہَن اُکُن یُکُن گژھِ نہٕ یہِ ژَلٕنۍ ژَلٕنۍ وَلٕنۍ عزت اَسہِ روزِ نہٕ کانٛہہ عزتٕے گامَس منٛز اَدٕ کیٛاہ اگر کٲنٛسہِ بوٗز پٮ۪ٹھ تٔمِس آوارَس سۭتۍ تٔمِس چَرچِیَس سۭتۍ اَدٕ کیٛاہ مےٚ کُس عزت روزِ وۄنۍ کَر ژٕ کٲم دۄن دۄہَن ہا أمِس پٮ۪ٹھ تھاو ژٕ نظر دۄن دۄہَن أمِس ژھٕنو أسۍ خاندَر کٔرِتھ جلدی کَڑہون أسۍ ییٚتہِ نَتہٕ وَسہِ اَسہِ عزت آ ٹاٹھا ٹھیٖک حظ چھِ سجاد صٲب سٲنِس محبتَس کٲنٛسہِ نظر لٲج سجاد صٲب بہٕ کیٛاہ کَرٕ ژےٚ وَنان مارٕ سجاد صٲب اگر نہٕ ژٕ یور آوُ بہٕ کھٮ۪مہٕ زَہر خبر یہِ کُس آوُر ہو یور آو سجاد صٲبُن پاپہٕ وۄنۍ نہ ترٛایہِ نہٕ أمِس میون پاپہٕ أمِس کَڑِ سُہ ٹکور میانہِ خۄدایا نہ بَچٲیِس میانہِ خانہِ خۄدایا کیاہ گژھِ میانہِ خۄدایا بَچٲے اَنٛدَس بَچاونَے اَسَلامُ علیکُم خال کاک وعلیکُم سَلام کیاہ حظ خال کاک ٹھیٖک پٲٹھۍ ٲسِو حظ اہن اَصٕل پٲٹھۍ آیہِ وَن تہٕ مےٚ ژٕ کَپٲرۍ لوٚگمُت حظ یور ہے خال کاک یہِ پٔتمہِ لَٹہِ اَسہِ پَتھ کُن گوٚو تَتھ گٔے معٲفی دُشمٔنی ٲس پانہٕ ؤنۍ ذٲتی اَتھ اوس تَتھ گٔے معٲفی ژٕ کیٛاہ چھُکھ وَنان وَن مےٚ سیوٚدُے مان ژٕ
ژٕ کیاہ کَتھا چھُکھ یور آمُت کَرنہِ؟ بہٕ حظ چھُس بہٕ آمُت یہِ رِشتہٕ نِنہِ پَنٕنِس لٔڑکَس منٛز حظ. کٔمِس لٔڑکَس؟ تٔمِس آوارَس خٲطرٕ، تٔمِس چَرچِیَس خٲطرٕ. بہٕ دِمہٕ نہ تَتھ گَرَس دِمہٕ نہ بہٕ پَنٕنۍ کوٗر. ژٕ وَن مےٚ ژٕ کِتھ کٔنۍ کٔرٕتھ ہٮ۪مَتھ، ژٕ تُرُکھ میٲنۍ برٲنۍ؟ ہے بہٕ حظ آسہٕ عزتہٕ سان آسہٕ بہٕ تُہنٛدِ، تۄہہِ اوسُس بہٕ یوٚتانۍ عزت کَران، بہٕ حظ آسہٕ عزتہٕ سان. دوٚپمَے واتھ گژھ دَفعہ ییٚتٮ۪ن. سُہ دۄہ کَر یاد ییٚلہِ بہٕ تہِ آیَس چٲنِس گَرَس منٛز، ییٚمہِ ساتہٕ بہٕ اوسُس غریٖب، ییٚلہِ وَنے مےٚ مُشتاق احمدہ رۄپیَس 20,000 دِتا، تَمہِ ساتہٕ کِتھ کٔنۍ کیٛاہ دوٚپُس ژےٚ مےٚ کوٚل شِکَس لَتھ نیر ییٚتٮ۪ن. وۄنۍ چھُ یِمن دِل لوٚگمُت، وۄنۍ ما گژھِ بَچن ہُنٛد، یہِ ما کَرو خراب کیریر. ہے مےٚ نہ چھُنہٕ یِمن چھُ دِل لوٚگمُت، یِمن دِل لوٚگمُت پانہٕ. تَمیُک مطلب کیاہ گوٚو؟ بہٕ سوزنا چٲنِس گرس منٛز پَنٕنۍ کوٗر؟ ہے بہٕ آسہٕ عزتہٕ سان ژےٚ نِش، مےٚ ٲس نہٕ پَتہ ژٕ کَرکھ مےٚ یہِ ژَلالَت ییٚتہِ. وۄنۍ کر اکھ کٲم، اگر زانٛہہ وٕچھ مےٚ نہ مےٚ میانہِ کورِ سۭتۍ چون نیٚچوٗ، تٔمِس روٗزِ ذِمہٕ وار پانے تٔمِس نیٚچوٗ، بہٕ پھٕٹراوے تٔمِس پاہ لَرِ. ہے ژےٚ ما چھے پَنٕنی پَتہ ژےٚ بَنووُتھ فردِ پٮ۪ٹھ مکان، وٕنکیٚس ہاوکھ ژٕ مےٚ یہِ؟ ہے گژھ دَپ ہے شبیٖرا، ہے ژےٚ ما چھے پَتہ پَنٕنی، تٔمِس ہا چھِ بٔڑۍ بٔڑۍ گرٕ یِوان. ہے تٔمِس آسن کٕم بٔڑۍ، تٔمِس شرٲبی سۭتۍ کٕم یِمن اوس بایَس ژےٚ نِش شوقہٕ سان، یِمن اوس پانہٕ ؤنۍ دِل لوٚگمُت. ہے اَدا مےٚ نہ چھُنہٕ تَتہِ تَتھ گَرَس منٛز کَران بہٕ. ژےٚ ما چھے پَتہ تٔمِس کٕم بٔڑۍ بٔڑۍ گَرٕ چھِ یِوان؟ تَتہِ شود گَرَس منٛز کَران بہٕ شِکَس لَدٕن. تیوٗت کال نہٕ چَمہٕ نہٕ بہٕ ترٛیش دام تہِ، یوٗت کال نہٕ اور ڈَبی گِلاس رَٹہِ بِرٲنۍ چَمہٕ نہٕ سٲری دۄد وۄد ہور دٲرِتھ نیرِ پَتھ نیرِ ٹٲٹِس بےعزتی کَرنووُم تَتہِ. مےٚ ٲس نہٕ پَتہ تُہۍ کَرنٲیِو یہِ، تُہۍ نوٗرِو اولادِ نافلق نیرَکھ ژٕ، مےٚ کَرنٲیِو بےعزتی تَتہِ، لاینہِ ؤتھۍ مےٚ تِم تَتہِ. ٹاٹھا پَتہ چھے ژےٚ محبت کیٛاہ گوٚو، پَتہ چھے ژےٚ محبت کیٛاہ گوٚو؟ اَہن وَتھ مےٚ چھِ پَتہ، وَتھ گٔژھ وۄنۍ دَپ ژٕ نہ سُہ درٛکھ نہٕ زانٛہہ، مےٚ نہ ہیٚژٕ نہٕ ییٚمہِ ژےٚ پونٛسَن کَتھ نہٕ تہِ کینٛہہ، مےٚ ہیٚژٕ ژٕ ہُمَن آورٕے منٛز، مگر ییٚمہِ سۭتۍ مےٚ پونٛسَن ہیٚژٕ نہٕ مےٚ کَتھ نہٕ تہِ. ژاوَتھ نہٕ یِمَن پونٛسَن کینٛہہ، ژاوَتھ نہٕ یِمَن پونٛسَن کینٛہہ. پاگل گوٚمُت میون مول، أمِس چھَنہٕ پَتہ محبت کیٛاہ لالہِ کوٚر نہٕ اوترٕ پٮ۪ٹھ فون تہِ کِہیٖنۍ، خبر ٹھیٖکھٕے آسہِ ہا میٛانہِ وَرٲے، فون تہِ کوٚرُن نہٕ. فون چھَس کَران تَتہِ چھِ سُچ آف یِوان، مےٚ چھِنہٕ سَمجھی یِوان کیٛاہ دٔلیٖل چھِ. مےٚ گٔے ٹٮ۪نشَن، خبر خٲرٕے آسیٛا، خبر خٲرٕے آسیٛا. لالہِ چھا خاندر؟ Oh,
زبردست تٔمِس وَنے مےٚ بہٕ کَرٕ سجادَس سۭتۍ تٔمۍ مونُے نہٕ سجادَس دَپان أمِس بہٕ دھوکہٕ مگر سجاد صٲبا بہٕ نہ ہٮ۪کہٕ نہٕ ژےٚ وَرٲے روٗزِتھ بہٕ چھَس چٲنۍ چٲنی روز ژٕ اگر نہٕ یہِ سۭتۍ جنمَس منٛز مِلے أسۍ ہا مِلو بیٚکِس جنمَس منٛز مگر مےٚ چھِ یِہوٚے عذاب گژھان تٔمِس وَرٲے چھِنہٕ مےٚ آیی یِوان اِسلیے مارٕ بہٕ پَنُنُے پان یہے ہسا لیلی جان محبت سا گے جدا سا گے جدا سا گے جدا ہسا لیلی جان محبت سدائے بے وفا سا گے جدا یہ چھا ونا محبت یہ چھا وَنان محبت جایہِ گوٚوا محبت یُس لٲلہِ کوٚر یہِ ژٕ تہِ مےٚ دھوکہٕ دِکھ ہاں مےٚ چھِ سٲلِم وَنان ژٕ چھُکھ پاگل بہٕ چھے پاگل سٲلِم دُنیا پاگل بہٕ چھے پاگل لٲلا مایہِ لٲلا مایہِ لٲلا مایہِ لٲلا مایہِ